السلام علیکم دوستو، سٲنۍ ویٖڈیو ٲسِو وٕچھان، اَسہِ چھِ ویوٗز یِوان واریاہ کَم۔ سٲنۍ ویٖڈیو ٲسِو وٕچھان، بیٚیہِ کٔرِو سٲنۍ چَنَل سَبسکرایب۔ یِتھ کٔنۍ تۄہہِ باقیَن یوٗٹیوٗبرَن دیُتوٕ وٕنیُک تامَتھ پیار محبت، یِتھَے کٔنۍ دِیِو سانہِ چَنلہِ تہِ۔ أسۍ تہِ چھِ تۄہہِ پَنٕنۍ کٲشِرۍ بٲے۔ سانہِ چَنلہِ چھِ ناو کٲشِر برادٔری۔ یہِ کٔرِو سَبسکرایب، بیٚیہِ ٲسِو سٲنۍ ویٖڈیو وٕچھان، بیٚیہِ یوٗت تیوٗت ٲسِو سٲنۍ ویٖڈیو شِیر کَران، بیٚیہِ ٲسِو اَسہِ کومٮ۪نٛٹَن منٛز لیکھان، مطلب اگر کُنہِ جایہِ غلطی آسہِ گژھان، سۄ گژھِ لیکھٕنۍ کومٮ۪نٛٹَس منٛز۔ مےٚ باسان، بہٕ دِمہٕ تۄہہِ واٹس ایپَس نظر۔ کیٛاہ چھُ اورٕ آمُت، سٹیٹسا پِٹیٹسا ما چھُ کھولمُت کٲنٛسہِ؟ ژھُنمُت چھُ یِمو ساروِیو ماسیمو سٹیٹس کھٲلِتھ، خٲلی کھالان کَرنَے ماسیمَن زورٕ دعوت، زیران زورٕ رٔٹِتھ۔ یِمن بیٚیہِ ہے بیٚیہِ 10-15 دۄہ زورٕ کرنَس دعوت۔ یِم چھِ پاگل، ژھٕنان کھٲلِتھ ماسیمٕکۍ سٹیٹس بیکل۔ کھالہٕ ہا بہٕ سٹیٹس، بہٕ کیٛاہ کھالہٕ؟ مےٚ باسان بہٕ کھالہٕ نہٕ کینٛہہ سٹیٹسٕے تہٕ بیٚہمہٕ یِتھَے پٲٹھۍ۔ السلام علیکم۔ وعلیکم السلام، گوٚبرا ٹھیٖک چھُکھا؟ ٹھیٖک چھُکھا؟ اَوَے لَگان چھِ ٹھیٖک، کَر آوُکھ اورٕ؟ بہٕ آوُس ییٚکیٛاہ اوتام۔ بیٚیہِ ٹھیٖک پٲٹھۍ آوُکھا؟ آ۔ میٛانیو یارو اوٚنُکھ ساروِیو سیُن اوتام۔ سیُن ہا؟ آ۔ کیٛازِ؟ آز چھُنَے سہار رَنُن۔ اچھا، سہار رَنُن۔ آ۔ اَوَے تَوَے چھِ یِمو سٹیٹس ژھٕنمٕتۍ ساروِیو ماسیمو کھٲلِتھ۔ پاپَس فون، وَنَس سیُن اَن۔ وۄنۍ کیٛاہ سیُن چھُ اَنُن؟ وۄنۍ چھِ ماز، کۄکُر، ژامَن، رِستہٕ۔ مٲلِس کَرے فون بہٕ، وٕچھو پَتہ سُہ آسہِ ہا درٛامُت تَتہِ آفسہٕ پٮ۪ٹھ۔ سُہ آسہِ درٛامُت تہٕ۔ لوٗتھا بہٕ کَرے فون أمِس۔ أمۍ چھُنہٕ ہیلو ٹیوٗن بدلومُت، یہِ ماسیمو ہیلو ٹیوٗن ژھٕنہِ أمۍ بدلٲیِتھ۔ ہیلو۔ او، ٹھیٖک چھُکھا؟ آ، ٹھیٖک، آفسہٕ پٮ۪ٹھ درٛاوکھا؟ وۄنۍ حظ چھِ وَنان یہِ راج صٲب کیٛاہ تام۔ ہیلو پا، ٹھیٖک چھُکھا؟ آ، ٹھیٖک ہا گوٚبرا، ژٕ چھُکھا ٹھیٖک پٲٹھۍ؟ آ۔ آ، وَن سا گوٚبُر۔ سیُن أنۍ زِ، میٛانیو یارو اوٚنُکھ ساروِیو سیُن۔ گوٚبرا، کیٛازِ؟ خٲرٕے چھا؟ آز چھُنہ سہار رَنُن۔ اچھا، سہار چھا رَنُن؟ آ۔ ماز، کۄکُر، ژامَن۔ کینٛہہ نہ چھُنہٕ پَرواے گوٚبرا۔ بیٚیہِ رِستہٕ۔ ماز ہا؟ نہ، ماز پاو کیٛاہ، یہِ مُمہٕ چھی نہٕ کھٮ۪وان یہِ ماز۔ بَس مُمَس خٲطرٕ أنۍ زِ گۄشتاب اَکھ زٕ۔ گۄشتاب اَکھ زٕ، بیٚیہِ أنۍ زِ رِستہٕ۔ عٲش کٔرِتھ، عٲش کٔرِتھ۔ بیٚیہِ چھا کینٛہہ اَنُن؟ نہ، بیٚیہِ نہٕ کِہیٖنۍ۔ ہُمِس لۄکٹِس خٲطرٕ أنۍ زِ کۄکُر ہو۔ ہاں؟ ہُمِس نِکِس ہِس خٲطرٕ أنۍ زِ کۄکُر اورٕ۔ آ، کۄکُر تہِ اَنوا؟ آ، سُہ ما چھُ ماز کھٮ۪وان؟ آ، عٲش کٔرِتھ، تُہۍ کٔرِو عٲش۔ تُہۍ ؤنِو مےٚ کیٛاہ کیٛاہ چھُ اَنُن، بہٕ اَنہٕ یَپٲرۍ، بہٕ درٛاوُس گَرٕے۔ وَن ژٕ، وَن ژٕ یَپٲرۍ کیٛاہ چھُ۔ اَدٕ، اَدٕ۔ اَدٕ سا، اَدٕ سا۔ بَس ہا، گوٚکھا خۄش؟ آ۔ وۄتھ نیر تَتھ یَپٲرۍ، کھیوٚو بَتہٕ کھیوٚو ژےٚ؟ نہ۔ پَکھ وۄتھ، بہٕ دِمے اَپارِ بَتہٕ ژےٚ۔ وۄنۍ۔ تُہۍ ٲسۍ یہِ مول تہِ اورٕ آمُت۔ مےٚ باسان، بہٕ دِمہٕ راج صٲبَس گۄڈٕ بَتہٕ، أمِس آسہِ بۄچھِ لٔگمٕتۍ، یہِ آو کوچِنٛگ پٮ۪ٹھ۔ رِندا ہو، میٛانہِ رِندا ہو، کَس سۭتۍ ژےٚ لَگیو؟ رِندا ہو، میٛانہِ رِندا ہو، کَس سۭتۍ ژےٚ لَگیو؟ راج صٲبا، مۄکلٲوتھا چاے چٮ۪تھ؟ آ۔ چیٚو جلدی۔ ہے، روٚن تۄہہِ کینٛژھا؟ اَوَے بِلال صٲب آوُکھا؟ اَوَے رَٹہِ، اوٚن مےٚ أمۍ یہِ سیُن اورٕ۔ سورُے کینٛہہ چھُ، ہا؟ اوٚن تہٕ؟ آ، سورُے کینٛہہ اوٚن مےٚ أمۍ۔ پاپا، ٹھیٖک چھُکھا؟ اَوَے گوٚبرا، ژٕ اوسکھا بیٚیہِ ٹھیٖک پٲٹھۍ؟ آ، اوٚن تہٕ سیُن؟ آ، سیُن اوٚن مےٚ أمۍ۔ ماز تہِ اوٚن مےٚ، کۄکَر تہِ، ژامَن تہِ، رِستہٕ تہِ، گۄشتاب تہِ۔ آ۔ بیٚیہِ ما اوسُے کینٛہہ اَنُن؟ نہ، نہ۔ یِم چھا گۄشتاب یَتھ منٛز؟ آ، اَتھ کیٛاہ، اَتھ منٛز چھُ أکِس منٛز گۄشتاب، بیٚکِس منٛز چھُ رِستہٕ۔ اچھا، یَتھ منٛز چھُ رِستہٕ۔ بیٚیہِ کوچِنٛگ اوسکھا گوٚمُت؟ آ۔ تَتہِ کوٚرتھا کینٛہہ کِنہٕ آ۔ دَربٕدٔری چھُو کَران؟ نہ، دَربٕدٔری چھِ کَران۔ چلو ٹھیٖک۔ گوٚو کۄکُر، ہا؟ آ، سورُے کینٛہہ اوٚن مےٚ۔ نہ، ٹھیٖک حظ چھُ، اَدٕ۔ بیٚیہِ سہارَس واتکھا آز؟ آ۔ پھر سا چایہِ کپ، پھر سا۔ نہ، بہٕ چَمہٕ نہٕ کینٛہہ، مےٚ چیٚیہِ اورَے نیٚبرَے۔ چیٚو اَکھ کپ۔ نہ، مےٚ چیٚیہِ نہ أتی نیٚبرٕ کَنہِ۔ بہٕ کَتہِ چَمو بار بار، اَمہِ سۭتۍ چھُ میٛادٕ گژھان خراب۔ چلو ٹھیٖک چھُ۔ وۄنۍ تیٚلہِ چھُکھ ژٕ تیار آز روزدار بیٚہنَس، ہا؟ آ۔ اَدٕ کیٛاہ کَرٕ؟ سرٛانا وانا کوٚرتھا مگر؟ آ، نہ، نہ، وُنہِ کوٚر نہٕ سرٛان۔ سرٛان کر، أتی واتھ ژیٖرۍ، گژھو پَتہٕ نٮ۪مازِ تہِ۔ آ۔ چلو بیٚیہِ؟ بیٚیہِ کیٛاہ؟ وۄتھ نیر آز اَنٛدر تامَتھ، دِ کِتابَن نظرا وظرا۔ نیر ژیٖرۍ، بیٚیہِ کِنۍ چھُ پَتہٕ سُلے وۄتھُن آز سہارَس وۄتھٕ کَتہِ۔ اچھا، ژٕ وَن تہٕ مےٚ بیٚیہِ ما اوسُے کینٛہہ اَنُن؟ نہ، وَلہٕ سٮ۪ٹھاہ چھُ، ییٚلہِ پیٚیہِ ضوٚرَتھ تیٚلہِ وَنَے۔ تیٚلہِ پَرُس کینٛہہ، نہ وٕنہِ ہٮ۪کو أنِتھ، وٕنہِ چھِ گاش، تیٚلہِ ہٮ۪کہٕ بہٕ أنِتھ۔ نہ، نہ، سٮ۪ٹھاہ چھُ، ییٚلہِ وۄنۍ آسہِ کینٛہہ بہٕ وَنَے نا تیٚلہِ۔ چلو ٹھیٖک گوٚو تیٚلہِ، ہا؟ چلو اَدٕ رَن ژٕ، ہا؟ بہٕ کَڑے وۄنۍ پَلو وَلو أنٛدرٕ تامَتھ۔ چلو ٹھیٖک حظ چھُ، نیر، نیر۔ اَدٕ سا، اَدٕ سا، رَن ژٕ تامَتھ۔ اَدٕ، اَدٕ۔ کیٛاہ گوٚو پَتہٕ تہِ تیار وۄنۍ؟ آ، میٛانہِ خۄدا صٲبا، آز چھُ سہل رَنُن، ہا؟ سیُن چھُنہٕ کِہیٖنۍ، پٮ۪ٹھٕ چھُنہٕ پونٛسا تہِ کٕہٕنۍ۔ یورٕ کھوٚتمُت دُکاندار تُہُنٛد تہِ واریاہ قرضہٕ، سُہ تہِ دی نہٕ وَزُن کِہیٖنۍ۔ کیٛاہ کَرو؟ وۄنۍ چھُنہ سیُن اَنُن؟ اَوے اَنو وٕنۍ۔ پَتہٕ ساروِیو اوٚنُکھ سیُن، سہر چھُنہ رَنُن۔ اَکہِ وٕنۍ اَنو، وٕنۍ اَنو۔ ساروِیو اوٚنُکھ سیُن، اَسہِ روٗد اَننَے، پَتہٕ گژھِ ژیر۔ اَکہِ وٕنۍ اَنو۔ یہِ کَتہِ چھُے نیُک؟ ژٕ گٔیے شُرٮ۪ن سۭتۍ گِنٛدنہِ۔ گِنٛدنہِ۔ لگے آوکھا؟ آ۔ کَتہِ اوسُکھ؟ بہٕ ٲسٕس أتی پَتہٕ گِنٛدان۔ گِنٛدنہِ اوسکھا؟ آز چھُ سہر رَنُن، تۄہہِ اوٚنوٕ سیُن؟ اَکہِ وٕنۍ اَنو گوٚبُر، وٕنۍ اَنو۔ ساروِیو اوٚنُکھ سیُن، اَسہِ کیٛازِ اوٚن نہٕ؟ اَکہِ وٕنۍ اَنو، وٕنۍ اَنو۔ رِستہٕ گۄشتاب أنۍ مےٚ۔ اَکہِ وٕنۍ اَنو گوٚبُر۔ نیر، أکیٛاہ وٕنۍ گژھٕ نا بہٕ دُکانَس پٮ۪ٹھ۔ ژٕ نیر اَتھ اَندَر چےٚ چاے، مےٚ چھِ أنٛدرٕ کٮ۪ٹلہِ منٛز چاے تھٲومٕژ۔ نیر اَتھ اَندَر۔ یہِ سیُن أنۍ زِ، وٕچھ تہٕ یِم وَنان ییٚتہِ مےٚ۔ اَکہِ بہٕ گژھٕ، مےٚ چھُنہٕ پونٛسا تہِ کانٛہہ، اَکہِ گژھٕ بہٕ دُکاندارَس، وٕچھو سُہ دِیا وَزُن۔ ژٕ گژھ دُکاندارَس نِش، ژٕ وٕچھ تٔمِس دَپ، تَتہِ وٕچھ سُہ ما دِیہِ کینٛہہ۔ اَکہِ بہٕ گژھٕ، أکہِ بہٕ گژھٕ۔ وۄتھ نیر تیٚلہِ، پَگاہ گژھِ ژیر۔ اَدٕ سا بہٕ نیرٕ، وۄتھ یِہوٚے، وۄتھ اَژِ اَندَر، بہٕ تہِ نیرٕ۔ آ، میٛانہِ خۄدا صٲب، وۄنۍ گوٚژھ سُہ تَتہِ دیُن، پانہ گژھُن۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ بس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ آ، ٹھیٖک حظ۔ سیُن حظ اوس نیُن۔ کیٛاہ سیُن؟ کۄکَر۔ کۄکَر چھِ کِلوٗ؟ کۄکَر چھُنہٕ کٕنان، کۄکَر چھِ 160 رۄپیہِ کِلوٗ۔ نہ، نہ، تھاو حظ ژامنہِ پَہَم۔ ژامَن نا؟ اَکھ مِنَٹ کر سا۔ ژامَن چھِ 200 رۄپیہِ کِلوٗ، مگر چھِ پرٛٲنۍ 6000 رۄپیہِ بقایا۔ 6000 چھِ حظ پرٛٲنۍ؟ میون ہے مانُکھ ٹھوٗل ژور نے، بیٚیہِ دِمے بہٕ گنٛڈٕ ٲلوٕ کِلوٗ۔ ہے، نہ حظ، نہ۔ پرٛون چھُنہ 6000 رۄپیہِ بقایا، بیٚیہِ کھسن یِم۔ شُرۍ چھِنہٕ حظ گرِ نِکۍ، تِم کَتہِ حظ مانَن ٹھوٗل ہے، کھیوٚن؟ ٹھوٗل ژور نے، ژامَن کَتہِ دِکھ؟ ژےٚ 6000 رۄپیہِ بقایا چھِ، بہٕ کِتھ پٲٹھۍ دِمے ژامَن؟ ژامَن گٔے 200 رۄپیہِ کِلوٗ، کَر چھُ بہٕ دِمے گنٛڈٕ ٲلوٕ۔ رَٹھ ژٕ، یہِ گوٚو گنٛڈٕ ٲلوٕ کِلوٗ۔ وۄنۍ دِ حظ ژامَن تہِ۔ ہے، ژامَن 200 رۄپیہِ کِلوٗ، ژامَن کِتھ پٲٹھۍ دِمے یار؟ ژٕ وَن دۄن۔ ہے، دِ حظ بہٕ توتہِ، وۄنۍ کیٛاہ کَرو؟ ہے، دِموے حظ، تِم 6000 تہِ حظ دِموے۔ آ، مۄکلاو ژٕ پرٛون حِساب پَتہٕ۔ ہے، پرٛون تہِ دِموے حظ۔ رَٹھ، یِم گٔے ٹھوٗل ژور، یِم گٔے 80، 80 تہٕ 20 کوٗتاہ گوٚو؟ گوٚو 100۔ توتہِ ہٮ۪نہٕ وَنٛد اَکھ۔ گوٚو 100 رۄپیہِ برابر، پرٛون چھُنہ بقایا یار، یہِ تہِ چھِ توتہِ کَر حظ وۄنۍ کینٛہہ۔ 6000 رۄپیہِ بقایا، بیٚیہِ گٔے یِم 100 رۄپیہِ، کوٗتاہ گوٚو؟ 6100۔ ژےٚ بَنہِ نہٕ حظ کِہیٖنۍ وۄنۍ۔ نیر پَتہٕ ییٚلہِ ہان والہٕ، پَتہٕ ژامَن تہِ۔ ژوٚٹ چھِنہٕ موٗجوٗد مےٚ وٕنکیٚنَس کِہیٖنۍ۔ ژوٚٹ مۄکلایہِ یِتھَے پٲٹھۍ۔ اَدٕ کیٛاہ ٹھیٖک۔ چلو ٹھیٖک چھُ۔ پَگاہ چھِ یہِ وۄزُم نِنۍ اورٕ۔ 6000 رۄپیہِ بقایا دِنَس ییٚتہِ وۄزُم ژامَن نِنَس۔ کیٛاہ ژامَن نِکھ؟ دوستو، اُمید چھِ تۄہہِ آسیو سون ویٖڈیو أزیُک آمُت پسنٛد۔ یُس یہِ أزیُک ویٖڈیو اوس، یہِ اوس اَسہِ بنومُت ماہِ رمضانَس پٮ۪ٹھ، بیٚیہِ غریٖبَس پٮ۪ٹھ۔ غریٖبَس پٮ۪ٹھ مطلب اوس یہِ کہِ مطلب، أمیٖر چھُ اَنان ماہِ رمضانَس منٛز واریاہ واریاہ چیٖز، سُہ چھُ اَنان ماز، گاڈٕ، کۄکَر، مطلب واریاہ واریاہ ویرایٹی اَنان۔ مگر غریٖب بِچار چھُ آسان، چاہے کانٛہہ غریٖب چھُ یا کانٛہہ بٮ۪مار چھُ آسان، أکِس دۄن رٮ۪تَن ہُنٛد، کٲنٛسہِ چھُ عیال آسان بوٚڑ یا کورِ عیال چھُ آسان، تٔمِس بِچارَس چھِنہٕ آسان رۄپیہِ 10 کِہیٖنۍ تہِ۔ ییٚمہِ ویٖڈیوُک مطلبٕے اوس یِہوٚے کہِ یُس چھُ پنٛنِس محلَس منٛز آسان کانٛہہ غریٖب، تٔمِس تہِ گژھِ نظر دِنۍ، تٔمِس تہِ بِچٲرِس تہِ گژھِ مدد کَرُن، کیٛازِکہِ یہِ چھُ رحمتُک رٮ۪تھ یِنہٕ وول۔